بسم الله الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد۔ معزز سامعین و ناظرین، وٕنکیٚنس یتھ جایہِ أسۍ بِہِتھ چھِ، یہِ چھِ پادشاہی باغ سرینگرس منٛز اکھ مُقدس جاے، یتھ جایہِ أسۍ بِہِتھ چھِ۔ یہِ جاے چھِ مُقدس اَمہِ موٗجوٗب بنیمٕژ، یہِ چھِ آمٕژ ہٮ۪نہٕ مسجد شریف کہِ ناوٕ۔ اور مسجد چھِ ناوس آمٕژ تھاونہٕ حضرت نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ ناوس پٮ۪ٹھ۔ حضور علیہ السلامس اوس اکھ لقب خاتم النبیین، یتھ زن قرآنس منٛز آو وننہٕ خاتم النبیین۔ ییٚلہِ أسۍ سلام پران چھِ، سلامس منٛز چھِ اکھ آمُت الصلاة والسلام علیک یا خاتم النبیین۔ چونکہ واریاہ لوٗکھ چھِ دھوکہٕ دِوان، تِم چھِ ونان حضور علیہ السلامس پتہٕ تہِ نعوذ باللہ چھِ کانٛہہ پیغمبر، نوٚو پیغمبر۔ یُس زن یہِ مجلس چھِ، یہِ چھِ صدائے حقٕچ مجلس۔ صدائے حق چھِ مسجد ختم نبوت، کیٛاہ ناو، اکھ مسجد بناوان، یتھ مسجد چھِ ناو مسجد خاتم النبی۔ اتھ چھِ نسبت حضرت نبی پاک۔ یتھ علاقس منٛز چھِنہٕ یِتھ کٔنۍ قریبس منٛز کانٛہہ مسجد، مسجد چھِ تھوڑا دوٗر دوٗر۔ یپٲرۍ میٲنۍ آواز واتہِ، بہٕ چھُس تمام حضراتن گُزٲرِش کران کہِ پنٕنۍ ٲخرت بناونہٕ خٲطرٕ، پنٕنۍ قبر بناونہٕ خٲطرٕ، پنُن رۄب رٲضی کرنہٕ خٲطرٕ اور نبی پاک صلی اللہ علیہ وسلم ختم نبوت حفاظت کرنہٕ خٲطرٕ کٔرِو پنُن حلال پونٛسہٕ نۄمن پیش۔ نۄم حضرات یِن تۄہہِ نِش، یِمن دِیِو پنُن حلال پونٛسہٕ۔ مسجد بنہِ اور انشاءاللہ تُہنٛدِ خٲطرٕ بنہِ ذخیرۂ آخرت اور تُہنٛدٮ۪ن بچن خٲطرٕ بنہِ انشاءاللہ ذریعہ ہدایت۔ رۄبس چھِ یہِ مسجد بناوٕنۍ انشاءاللہ، کانٛہہ مسجد روٗد نہٕ بننہٕ بغٲر کینٛہہ۔ لیکن سُہ انسان چھُ سعادت مند یس سُنٛد پونٛسہٕ یتھ خداے سٕنٛدِس گرس خٲطرٕ قبوٗل۔ آز چھِ چلان لوٗکن خانٛدر چھِ چلان، مکانات چلان، بوٚڑ رقم چھِ خانٛدرن گژھان، بوٚڑ رقم چھِ گژھان یِمن کیٛاہ ناو مکانن خرچہٕ، دُکانن خرچہٕ۔ بنٲیِو، حرج چھُنہٕ کینٛہہ تہِ نہٕ۔ لیکن یتھ جایہِ خداے سُنٛد گرُک ناو آو، تتھ جایہِ گوٚو پٮ۪ٹھ کَنہِ تُلُن، مرد ٲسۍتن، زنان ٲسۍتن، مُلٲزِم ٲسۍتن، مُزوٗر ٲسۍتن۔ یِتھٮ۪ن جاین چھُ کمپٹیشن کرُن۔ سُہ کٔرِو یاد، نبی پاک ییٚلہِ چندُک اعلان کوٚر غزوہ تبوکس منٛز، حضرت ابابکر صدیق تہٕ عمر فاروقن کوٚر کمپٹیشن پانہٕ ؤنۍ۔ عمر فاروقن دوٚپ، "بہٕ کھٮ۪مہٕ نمبر۔" تٔمۍ کوٚر سورُے گرُک نٮ۪صفہٕ گرٕ اور کوٚرُن نبی پاک سٕنٛدِ برونٛہہ کنہِ پیش۔ لیکن سیدنا ابابکر صدیق رضی اللہ تعالیٰ عنہ غارِ حرا، تٔمۍ کوٚر سورُے قدمِ مبارکہٕ پٮ۪ٹھ نِشان۔ أسۍ وَنو نہٕ أسۍ ہٮ۪کو یوٗت کٔرِتھ، یوٗت ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، لیکن یوٗتاہ مُمکِن گژھِ، تیوٗتاہ گژھو أسۍ یَتھ خۄداے سٕنٛدِس گرس لول بَرٕنۍ، یَتھ گژھو محبت کَرٕنۍ، یَتھ گژھو پَنُن حلال پونٛسہٕ دیُن۔ اور یہِ بَنہِ ہے سانہِ خٲطرٕ دُنیاہَس منٛز ہدایتُک ذٔریعہٕ، اور تَمہِ پَتہٕ گژھِ ہے مرنہٕ پَتہٕ گژھِ ہے ٲخرتُک ذٔریعہٕ بَنہِ ہے یہِ، نجاتُک ذٔریعہٕ بَنہِ ہے اِنشاء اللہ۔ بہٕ چھُس بیٚیہِ مُکرر گُزٲرِش کران، یہِ مسجد چھِ بَنان نبی پاک سٕنٛدِس ناوَس پٮ۪ٹھ، حضور علیہ السلام سٕنٛز صفت خاتم النبی سٕنٛدِس ناوَس پٮ۪ٹھ۔ صدائے حق چھِ اَتھ ذمہٕ دٲری نِبھاوان، ییٚتیُک یوٗنٹ چھِ اَتھ اِنشاءاللہ پَکناوان۔ یَپٲرۍ یَپٲرۍ آسہِ بیٚیہِ آواز واتہِ، سۄ آواز واتنٲیِو برونٛہہ کُن تہِ، اور تَمہِ پَتہٕ کٔرِو یَتھ مسجد کٔرِو مدد، کٔرِو سۄخنے، درہمے، قدمے، یِتھ کٔنۍ مُمکِن گژھِ۔ أسۍ روزو دُعا گو، اللہ تعالیٰ کٔرِن تُہٕنٛز محنت قبوٗل۔